ربن چھُ وعدٕ کوٚرمُت، یُس میون بندٕ محنت کرِ، یُس رٕژ مٔزوٗرۍ کرِ، تٔمِس دی بہتریٖن اجر ذاتِ پاکہِ حضرتِ۔ تٔمِس چھُ اوٚتُے واتُن، تٔمِس چھُ یِمنٕے باغن منٛز واتُن، تٔمِس چھُ جنتہٕ کٮ۪ن یِمنٕے چشمن پٮ۪ٹھ واتُن، یِمنٕے ناگن پٮ۪ٹھ واتُن، خوٗبصوٗرت حوٗرن ہٕنٛدِس جُڑمُٹس منٛز واتُن۔ یہِ چھُ وعدٕ کوٚرمُت ذاتِ پاکہِ حضرتِ۔ اللہ قرآنِ مجیٖد بیان کران، بوٗزِو، فرمان، مثل الجنة التي وعد المتقون۔ رب فرمان، تمہِ جنتٕچ مثال، تمہِ جنتٕچ، ییٚمہِ جنتُک وعدٕ آو مومنن دِنہٕ، مومنن ییٚمہِ جنتُک وعدٕ آو کرنہٕ، تمہِ جنتٕچ مثالا کیٛاہ چھِ؟ کائناتُک رب قرآنس منٛز فرماوان، فرمان، فيها أنهار، فرماوان، ژورو قٕسمن ہٕنٛز نہرٕ آسن جٲری۔ کٔژن قٕسمن ہٕنٛز؟ یعنی ژور ناگ آسن جنتس منٛز جٲری، ژور دٔریاو آسن جٲری۔ اما یِم کمِکۍ آسن، رب پانے بیان کران، فرماوان، من ماء غير آسن، اکھ نہر آسہِ کۄل آب، أکِس نہرِ منٛز آسہِ کیٛاہ؟ مگر غير آسن، فرمان، اتھ آبس آسہِ نہٕ بدبو۔ قرآن بیان کران، ژور نہر آسن، ژور دٔریاو آسن اتھ جنتس منٛز، یتھ منٛز میانٮ۪ن یِمن روزدارن واتُن آسہِ، یتھ منٛز عبادت گزارن واتُن آسہِ۔ فرمان، أکِس نہرِ منٛز آسہِ آب، مگر غير آسن، اتھ آبس آسہِ نہٕ بدبو۔ ژےٚ چھے کُنہِ ساتہٕ گرِ کِس نلکِس آبس لس تہِ آسان؟ آسان چھا؟ اتھ چھِ کُنہِ ساتہٕ بدبو تہِ آسان، مگر رب فرماوان، اکھ کۄل آسہِ تِژھ، اکھ دٔریاو آسہِ تِژھ، غير آسن، اتھ آسہِ نہٕ بدبو۔ یہِ حض آسہِ صاف تہٕ شفاف آب۔ اما دوٚیِم کیٛاہ فرمان؟ وأنهار من لبن لم يتغير طعمه۔ قرآن بیان کران، دوٚیِم دٔریاو آسہِ جنتس منٛز سُہ، دوٚیِم نہر آسہِ دۄدٕ نہر۔ کیٛاہ آسہِ؟ گۄڈٕنِچ کیٛاہ گٔے؟ آبٕچ۔ دوٚیِم، مگر دۄد تہِ کِژھ آسہِ؟ فرمان، لم يتغير طعمه۔ فرمان، ژٕ تھاوکھ گریُک دۄد 4 دۄہن جمع، 4 دۄہہِ بعد آسہِ یہِ خراب گوٚمُت۔ شاباش، 4 دۄہہِ بعد آسہِ۔ ہے، ژےٚ گژھی 2 دۄہ گژھنی، 24 گھنٹہٕ گژھنی دۄدس، یہِ آسہِ خراب گوٚمُت، اتھ یی بدبو، یہِ گژھِ خراب۔ مگر رب فرمان، جنتس منٛز یہِ دۄدٕچ کۄل آسہِ، دۄدٕچ نہر آسہِ، دۄدُک دٔریاو آسہِ، فرمان، لم يتغير طعمه، اتھ کوٗتاہ کال کیٛازِ گژھِ نہٕ، مگر امیُک بدلہٕ گژھِ نہٕ چینج، امیُک رنگ گژھِ نہٕ چینج کینٛہہ، امیُک مزٕ گژھِ نہٕ چینج کینٛہہ، امیُک ٹیسٹ بدلہِ نہٕ کِہیٖنۍ۔ کٔژ گٔے؟ یہِ چھُ قرآن بیان کران، ژورو قٕسمو آسن نہر۔ کینٛہہ نہر آسن آب، کینٛہہ نہر آسن، بڑِ کٔرِو کتھ۔ فرمان، وأنهار من خمر لذيذ للشاربين۔ رب فرمان، ترٛیٚیِم نہر آسہِ جنتس منٛز، ترٛیٚیِم کۄل آسہِ جنتس منٛز شرابٕچ۔ کمِچ؟ دُنیہٕچ شراب نہٕ کینٛہہ، یِم تُہۍ یہِ سمجھِو۔ ہے، یہِ چھُ یِوان گنٛدٕ چیٖزن بناونہٕ۔ سُہ آسہِ جنتی شراب، تتھ ووٚن قرآنن شرابا طہورا۔ شاباش، شرابا، سُہ آسہِ پاک تہٕ صاف شراب۔ یِنہٕ تۄہہِ ییٚتیُک شراب، یہِ مُترس یُس بناونہٕ چھُ یِوان، گُپنن ہٕنٛدِس گُہِس چھُ بناونہٕ یِوان، یہِ چھُ گنٛدٕ شراب۔ یہِ نہٕ، اس کو حرام، یہاں دنیا میں حرام ہے۔ مگر رب دی پننٮ۪ن یِمن جنتی جوانن، پننٮ۪ن یِمن جنتی حضراتن، دپان، ترٛیٚیِم آسٮ۪کھ شرابٕچ کۄل۔ شاباش، کیٛاہ آسہِ؟ مگر سۭتۍ تھٲیزیو یاد، شرابا طہورا، شرابا۔ قرآن چھُ پانے بیان کران، سُہ آسہِ نہٕ یہِ شراب کینٛہہ، ہیں؟ اور یہِ شرابٕچ کۄل کیٛازِ آسہِ، یہِ تہِ وَنہو بہٕ۔ دُنیاہَس منٛز چھُ ربن شراب حرام کوٚرمُت۔ کیٛاہ چھُ کوٚرمُت؟ کیٛازِ دُنیاہُک شراب چھُ اِنسانَس عقل ڈالان، یہِ چھُ ہوش ڈالان، یہِ چھُ اِنسانَس برباد کران۔ مگر ییٚلہِ جنتُک شراب چیٚیہِ نا مومِن، قسمِ خدا، کائناتُک نبی فرماوان، سٲرسٕے بدنس میلٮ۪س تراوٹ۔ بدن گژھِ تازٕ، دٮ۪ماغ گژھِ تیز۔ دُنیہکِس شرابس تہٕ جنتہٕ کِس شرابس چھِ یِہوٚے فرق۔ دُنیہُک شراب چھُ بے عزت کران، یہِ چھُ اِنسانس پاگل بناوان، یہِ چھُ ہوش ڈالان، أمِس چھُنہٕ فِکری تران، بہٕ چھُسا ماجہِ سۭتۍ کتھ کران کِنہٕ بہٕ چھُس زنانہِ سۭتۍ کتھ کران۔ توجہ چھا مےٚ کُنتھ؟ مگر جنتُک شراب کرِ دٮ۪ماغس تازٕ، بدنس کرِ تازٕ، خوٗنس منٛز کرِ اکھ رٕژ تازگی عطا۔ یُس یہِ جنتی آسہِ، أمِس منٛز روزِ نہٕ سُستی۔ کٔژ نہرٕ گٔے وۄنۍ؟ گۄڈٕنِچ یاد تھٲیِو، دوٚیِم دۄد، ترٛیٚیِم، اللہ اکبر، ژوٗرِم بوٗزِو، وأنهار من عسل مصفى۔ قرآن بیان کران، فرمان، ژوٗرِم نہر آسہِ ماچھِچ نہر۔ کمِچ نہر آسہِ؟ یہِ چھُ قرآنس منٛز ژۄنوٕنی نہرن ہُنٛد ذِکر کران، ذاتِ پاکہِ حضرتِ۔ فرماوان، ژوٗرِم آسہِ مُصفن، معنی گوٚو صاف تہٕ شفاف۔ ژےٚ چھُ یِوان یپٲرۍ ماچھ کٕننہِ کانٛہہ نفر، یہِ چھُ اتھ واریاہ ٹراے ژےٚ برونٛٹھ کنہِ کران، ژٕ چھُکھ اکہِ طریٖقہٕ مطمئن تہِ گژھان، مگر گرٕ وٲتِتھ چھُے ژےٚ لگان پتہ یہِ چھُنہٕ آرجِنل۔ مگر پروردگارن تھوٚو یہِ تہِ ؤنِتھ، تتہِ آسہِ مُصفن، آرجِنل، 100% پیور ماچھ کۄل آسہِ۔ تتہِ آسہِ نہٕ ملاوٹ، تتہِ آسہِ نہٕ گوڈٕچ ملاوٹ تتہِ کینٛہہ، تتہِ آسہِ نہٕ کھنڈٕچ ملاوٹ کینٛہہ۔ 100% شُد یہ شہد ہوگا، 100% مُصفیٰ۔ مُصفیٰ معنی گوٚو صاف تہٕ شفاف، خٲلص، خٲلص، پیور۔ پروردگار کٔرتن اسہِ سارنٕے عطا۔